توتہِ ٲس یِوان یہِ مسکانٕے نہ۔ آز بِچار سادن مےٚ ڈوٗنس ووٗنس۔ اہنہٕ لٔج سۄ تہِ بِچار لُکہٕ ہٕنٛدِس گرس۔ کورٮ۪ن ہُنٛد تقدیٖر۔ نہ وۄنۍ اوس ساروٕے سہل۔ ییٚمِس سلیٖمس اوس گوٚمُت ہتکھ۔ توتہِ وَنیٛاوُے ژےٚ مےٚ تَتے، أمِس سلیٖمس تھٲیزِ ناٹہِ پھل تھوڑا علاوٕے پہمتھ۔ أمِس چھُ پیٖنٛتِس پٮ۪ٹھ مُشکِل گژھان۔ اَدٕ ژےٚ اوسُتھ تَتہِ تھوٚمُت رفیٖق تہٕ شفیٖق پنٛنِس بٲیِس ناٹہِ پھل علاوٕ۔ اوترٕ ؤنۍ زِ ہا زٔمیٖنَس پٮ۪ٹھ ییٚلہِ ہَڑ کَریٛاوٕ، تَمہِ ساتہٕ دٔپۍ زِ ہا سُہ چھُ رفیٖق تہٕ شفیٖق بوے مےٚ۔ یہِ چھُکھ وَنان لَگہِ ہا غنی کھَرِ ژٕے، ژونِنۍ منٛز کھیٚیہِ نہٕ ژونِنۍ۔ بیٚیہِ چھُکھ دَپان اَکھ چھُ مےٚ بوے تہٕ بیٚیہِ چھُنہٕ کٲنٛسے۔ وٕچھتا ییٚلہِ اوترٕ پَتہٕ وارِ منٛز وٕچھتا کیٛاہ ووٚتھُے پَتہٕ واپَس لَڑاے۔ ییٚلہِ دوٚپنہِ ژےٚ کھیٚیَتھ مےٚ زٔمیٖن تہٕ ژےٚ کھیٚیَتھ مےٚ زٔمیٖن۔ ییٚلہِ بیرِ اوس گوٚمُت کیٛاہ تامَتھ۔ اَدٕ ژٕ چھُکھ تیٚلہِ تہِ تٔمِس۔ اہن، ژےٚ کتھ پٮ۪ٹھ چھے بٔلۍ ژٔرِنۍ وۄتھان؟ اہن، أسۍ زن پھاٹناوو پانہٕ ؤنۍ رتھ تہِ، خوٗن تہِ زن پھاٹناوو أسۍ پانہٕ ؤنۍ، تیٚلہِ تہِ چھُ مےٚ سُہ ٲخرس پٮ۪ٹھ بوے۔ اہنہِ، یہِ چھُ خوٗنُک رِشتہٕ، یہِ چھا بدلان زانٛہہ؟ اگر خوٗنہٕ خوٗن تہِ گژھِ پانہٕ ؤنۍ، تیٚلہِ تہِ چھُ اکہِ نتہٕ اکہِ ساتہٕ صلح گژھان۔ تمیُک مطلب کیٛاہ گوٚو، تٔمۍ کھیٚیہِ زٔمیٖن ہن، تٔہنٛدِ کھۄتَے چھا؟ کھیٚیِن تن، ییٚلہِ سُہ تمے ہنہِ سۭتۍ بوٚڑ گژھِ، کھیٚیہِ تن سۄے زٔمیٖن ہن، ہٮ۪تہٕ ٹینشن۔ مگر پتہٕ ما ونہٕ بہٕ زِٹھِس بٲیِس کینٛہہ۔ اہن، مےٚ چھُ أچھن منٛز گاش، بہٕ چھُس سا لگیا بلاے تُہنٛدۍ پٲٹھۍ زیُٹھ کٲنٛسہِ ہٮ۪م نہٕ بوزنَے۔ مےٚ چھُ پتہ زِٹھِس سۭتۍ کِتھ پٲٹھۍ چھُ پٮ۪وان پکُن تہٕ کٲنٛسہِ سۭتۍ کِتھ پٲٹھۍ۔ ادٕ وۄنۍ أمِس سلیٖمس زن گژھِ ہتک، أمۍ سُنٛد غرض ما اوس سٲرٕے ہن دِیِو مے؟ اگر أمۍ سُنٛد غرض یی اوس تہٕ تیٚلہِ کتھ اوس مےٚ یور انُن؟ تیٚلہِ گژھٕ ہا بہٕ اپٲری تہٕ دِمہٕ ہا سٲرٕے ہن أمِسٕے، مۄکلیو ٹینشنٕے۔ اَنہِ وۄنۍ کتھ اوس تیٚلہِ مےٚ گرٕ انُن تہٕ پتہٕ ییٚتہِ کرٕنۍ حصہٕ تہٕ بٲگراوٕنۍ؟ تیٚلہِ دِمہٕ ہا أمِسٕے، مۄکلیو ٹینشن۔ ہتو تھاو تو وۄنۍ، نہ چھُکھ ژٕ ہُکنتھ تہٕ نہ چھُکھ ژٕ یُکنتھ۔ راتھ تام اوس مےٚ ونان، اصلی کوٚر أمۍ بٲے لالن ہُہ، اصلی چھُ یہِ دُشمنٕے، یِم گٔیا بٲے آسٕنۍ۔ راتھ تام اوسُکھ ژٕ مےٚ یی ونان، خبر آز چھُنہٕ مےٚ یِوان سمجھٕے ژےٚ کیٛاہ چھُ یوٗتاہ دگ تٔمۍ سٕنٛز، ژٕ کیٛاہ چھُکھ طرفدٲری کران تٔمۍ سٕنٛز ییٖژاہ؟ مےٚ باسان کیٛاہ تام دٔلیٖل چھِ، ژےٚ چھُے تِمو تہِ مےٚ باسان تٲویٖز کٔرمٕتۍ۔ ژےٚ چھُے نا سۭتی پھوڑان یِم تٲویٖز؟ وۄنۍ ییٚلہِ ژےٚ تِمن تھٲیاوُتھ علاوٕ، وۄنۍ کتھ ٲسٕے پانس یٔڈ برٕنۍ؟ ژےٚ کتھ آسے وۄنۍ کالہٕ تہِ کھیٚنۍ تہٕ صُبحن تہِ کھیٚیایتھے یِم ناٹہٕ، وۄنۍ کتھ آسے بیٚیہِ کھیٚنۍ؟ وۄنۍ کٔرزِ ہا کٲم، ترٛٲوزِ ہا أمِس سلیٖمس ناٹہٕ پھٔلۍ زٕ علاوٕے۔ اَنہِ یِمن سۭتۍ ہے چھُ کُنُے ییٚتٮ۪ن یکجا تہٕ یِمن سۭتۍ۔ اہن، اَسے اَکوے دروازٕ چھُ جایہِ۔ وۄنۍ ییٚلہِ ژٕ یِمنٕے سۭتۍ لگکھ یہِ کرُن تہٕ اہن، پتہٕ کیٛاہ بنہِ؟ تیٚلہِ ہے چھُ یِمن سۭتۍ کتھ تہِ کرٕنۍ۔ اہن، أمۍ چھُ لوگمُت سلیٖمن زیادَے، بہٕ چھَس کیٛاہ تام بلاے۔ ہے، دِژٕسے ناٹہٕ پھٔلۍ ہن، وۄنۍ کتہِ اوس پانس خاندر تہٕ اکھ رونٛک دِمہٕ ہاو أمسٕے۔ اگر وۄنۍ پانس آسہِ ہا تہٕ نیزِ ہا، مےٚ باسان داندٕے اوس دیُن أمسٕے تہٕ مۄکلیو ٹینشنٕے۔ ادٕ روزِ ہے یہِ رٲضۍ۔ نہ، یہِ چھُ پٮ۪وان کم زیادٕ یی کٲنٛسہِ تہٕ یہِ چھُ پتہٕ پٮ۪وان نِباوُن۔ پتہٕ چھا پٮ۪وان دِلس منٛز تھاوُن؟ آز تامتھ ہے اوسُتھ ژےٚ آسان یتھ جایہِ ڈوٚمُت، ڈوٚمُت ہے اوسُتھ یتھ آسان یتھ جایہِ۔ ژٕ چھَکھ نا وٕچھان پھکہٕ گانٛد کیٛاہ چھِ یتھ ؤژھمٕژ یتھ گرس؟ ادٕ تۄہہِ نہ چھو گُلشنس تہٕ ژےٚ لگیا بلاے لڑایے اندن۔ ییٚلہِ تُہۍ لڑایہِ مۄکلٲیِو کٔرِتھ، ادٕ ییٚلہِ تُہۍ پتہٕ فُرصت چھو یِوان، ادٕ چھِو گرچہِ کامہِ کران۔ ادٕ جاے پیٚیہِ تٔتی ییٚتٮ۪ن ٲس، یتھ ٲس بِشٲر یہِ گوٚبرٕے، گوٚبُر میون، خۄداے دِنس صحت، زیٹھ وُمبر دِنس، زیادٕ زیادٕ سوٗزنس۔ سۄے ٲس بِچٲرۍ اتھ تھاوان صاف، بیٚیہِ ٲس تھاوان شمع۔ ادٕ تہنٛدِ نیرنے ووٚتھ یتھ گرس پھکھ۔ تو تُلہٕ تھاو تو وۄنۍ۔ پانہٕ مہٕ نیٖرزِ ہا ییٚمہِ کمرٕ منٛز نٮ۪برٕے تہٕ صاف ٲسٕے تھاوان صاف۔ تہٕ وَلو، وۄنۍ کَرٕ بہٕ أمِس گُلشنَس سۭتۍ کَتھ، بہٕ دَپَس، یَتھ جایہِ دِمو ڈوٗن پھَش، یَتھ ہے بٔڑ عیٖد وٲژ نزدیٖک، بیٚیہِ بدلاوہا یِم پردٕ وردٕ یِمَن دارٮ۪ن، یِم وَندٕکۍ۔ اَہنہٕ، آمَن تہٕ گامَن وۄنۍ نٔے پردٕ لٲگِتھ۔ اَدٕ أسۍ چھِ پٔتمٮ۪نٕے کَڑان زَڑا زَڑا لَگہِ بَلاے۔ یوٚت کال پَتہٕ سِونَس چھُ یِوان أنٛدرٕ کَنۍ گرمہٕ سۭتۍ، تیوٗت چھُ آسان گرم۔ وۄنۍ کیٛاہ ہاو کَرو نہٕ وَلہٕ، یہِ گٔژھٕس آسٕنۍ بہٕ گَرٕچ خانٛدارِنۍ۔ پَتہٕ وٕچھہَکھ ژٕ لَگہِ بَلاے، یِم گٔژھۍ آسٕنۍ پونٛسہٕ مےٚ۔ ژٕ وٕچھہَکھ کٕم کٕم چیٖز اَنہٕ ہا بہٕ۔ یہِ گَرٕ آسہِ ہا مےٚ تھوٚمُت تیُتھ سَجرٲیِتھ۔ اَمبانیَس تہِ گوٚژھ ہا نہٕ تیُتھ گَرٕ آسُن، تیُتھ تھاوان بہٕ یہِ سَجرٲیِتھ۔ مگر کَتہِ لَگہِ، یَتھ گَرَس پیوٚو خانٛدارٕے اَسہِ وُدار۔ خانٛدارٕے پیوٚو وُدار۔ اگر ژٕ خرچاوَن وول آسہِ ہَکھ، بہٕ ہاوہَے ژےٚ یَتھ کٕم چیٖز آسہِ ہَن وٕنکیٚنَس أنۍمٕتۍ۔ تۄہہِ تھاو تۄہہِ وۄنۍ، اَسہِ ہے چھُ پَتہٕے۔ یِتھ پٲٹھۍ چھَکھ وَنان، دَپہِ اِنسان، بَس، وۄنۍ تھایَکھ نہٕ نَس۔ نہ، ییٚتے آسان کُن کِنۍ رۄپیہِ 10 یِنَے، تَتھ چھَکھ دَپان، وَلہٕ مےٚ مۄکلے نَس، وَلہٕ مےٚ مۄکلے پھِم تہٕ مےٚ چھُے ہُہ فِراک یَزار تہٕ یہِ فِراک یَزار اَنُن۔ کوٚڑ اوترٕ رُہُن، وۄنۍ ییٚلہِ کٕنو، لاگہِ ہٮ۪م لڑٲے، مےٚ چھُے اَنٕنۍ پھِم، مےٚ چھُے ناس مۄکلیمٕژ، تَموک چھُ مۄکلیومُت۔ مۄکلاوان چھَکھ یِم پونٛسہٕ یِمنٕے ناسَن تہٕ پھِمَن۔ اَہَن، ژےٚ بٔڑیمٕژ چھَکھ، ژےٚ کَتھ ناس کَرٕنۍ؟ تہٕ ناسہِ ہُنٛد اوس وۄنۍ سہلٕے، تہٕ ژےٚ کَتھ پھِم کَرٕنۍ؟ ژےٚ کَتھ کرٛیمہٕ مَتھنہِ؟ ژٕ چھَکھ تھاوان تِم کرٛیمہٕ أنۍ أنۍ۔ اَہنہِ راتہٕ چہِ کورِ تہِ چھَنہٕ تیٖژاہ پَتہ آسان کرٛیمَن ہِنٛز، ییٖژاہ ژےٚ چھے۔ اگر چانہِ پیٹہِ کُن نظر ترٛاوو، کیٛاہ گوٚم، ہٲبتھ چھُ گژھان۔ رۄپیہِ لَچھَس آسٮ۪تھ ژےٚ تٔمۍ لۄکچار پانہٕ پٮ۪ٹھ أنۍمٕتۍ تِم چیٖز۔ تَلَے نیر ییٚتٮ۪ن، وۄنۍ آسہِ ہاکھ بدل کٲنٛسہِ وَنان، ژٕ چھَکھ أمِس غنی کھٔرِس وَنان۔ نیر تَے، تار تَے اَپور مہربٲنی کٔرِتھ۔ ہا گُلشن، کر یِمن مالنٮ۪ن فون۔ ژٕ ہا چھَکھ کَتھِ پٮ۪ٹھ آسان وَنان، مےٚ چھِ باے سٕنٛز کورِ تہٕ مےٚ چھِ باے سٕنٛز کورِ۔ وۄنۍ وٕچھ نا بہٕ کیٛاہ چھِ یِم چانہِ باے سٕنٛز کورِ کران۔ نیر کر تِمن فون، دَپُکھ أکِس دۄن دۄہَن تٔرِو یوٗرۍ، تہٕ اَسہِ چھُ مکانَس ڈُوُن۔ تِمے ٲسۍ سارنٕے۔ اگر نہٕ بہٕ ژےٚ وَنَے لَگے بَلاے یَتھ مکانَس چھُ ڈُوُن، تہٕ ژےٚ تہِ کَتہِ چھے، ہہ؟ ژےٚ تہِ چھے چیٚٹھا گٔمٕژ، نہ ژےٚ تہِ کَتہِ ڈُیَکھ زانٛہہ؟ وۄنۍ چھُسے بٕے وَنان تہٕ تیٚلے چھَکھ کَران کینٛہہ کٲمہ وٲمہ۔ اگر نہٕ ژےٚ بہٕ تہِ آسَے وَننَس، نہ ژٕ نَے سٕژنہِ پان تارَکھ تہٕ اَتھ چھَنہٕ جایہِ ہِنٛز ڈُونٕچ کَتھَے۔ تہٕ کَرِ کٲم، وَن یِمَن جلدی، کَتہِ پٮ۪ٹھَے چھَکھ آسان وَنان، میٛانہِ باے سٕنٛز کورِ، تِم چھِ کَران ٹھَل تہِ خطرناک، تِم چھِ کَران کامہِ، تِم چھِ کامے ہوت آسان کَران۔ وۄنۍ وٕچھ بہٕ کیٛاہ کامہِ چھِ آسان کَران۔ تَلَے تُل کَرَکھ فون، اَتے دی نہٕ ییٚتٮ۪ن ساتھ رَژھن، اَتے سارنٕے پٔہرَس کھنٛڈَس، اَتے گژھِ ژےٚ تہِ آسان۔ ہَتٕے مٔمی، تِمَن چھِ آز پانَس کامہِ چاڑ، تِمَے چھِ پانہٕ آسان مکانَن ڈُوان، پٮ۪ٹھَے چھُ تِمَن پٮ۪وان سکوٗل تہِ گژھُن۔ تِمَن نَے چھَنہٕ آز فرصتٕے۔ سۄ ہَے ٲسٕم مٔمی کالَے کَران فون، دَپان ٲسٕم، أسۍ تہِ چھِ مکانَس ڈُوان، تۄہہِ ڈُووا کِنہٕ نہٕ؟ مےٚ دوٚپُس، وٕنہِ چھِنہٕ وَنان یِم کِہیٖنۍ، وَلہٕ ییٚلہِ وَنن ڈُوو تہٕ تیٚلہِ۔ خبر یِم ما آسن عیٖد کٔرِتھ ڈُوان۔ مےٚ ما ٲس پَتہٕے تُہۍ چھِو ڈُوان عیٖد برونٛٹھٕے۔ مےٚ دوٚپ، خبر واریاہ چھِ عیٖد پَتہٕ تہِ ڈُوان۔ اَمی موٗجوٗب دوٚپ مےٚ، أسۍ ڈُوو تیٚلہِ عیٖد کٔرتھٕے۔ اَکھتُے چھِ تِمَن آز واریاہ کٲم نہ۔ آز ہیٚکن نہٕ تِم یِتھ کینٛہہ۔ وَلہٕ اگر تِمو مۄکلو زٕ ژور دۄہ ہٮ۪تھ، پَتہٕ ہیٚکن تِم یِتھ۔ آز یِن نہٕ تِم مٔمی کینٛہہ۔ مےٚ باسان زٕ رٮ۪تھ نہ، ژٕ ڈُنایَکھ مے جایہِ۔ مے کھالکھ ژٕ لگے بلاے یِمن شیٖشن پھش دِنۍ تہٕ آب دِنۍ ہیٚرِ پٮ۪ٹھ۔ نہ، مےٚ چھِ پتہٕے چٲنۍ، ییٚمہِ سۭتۍ بٔجِس زنانہِ تھٲوٕتھ نہ نظر۔ پتہٕ اگر غنی کھٔرِس کینٛہہ ونہٕ، دپہِ نہ، ژٕے چھکھ خراب، ژٕے چھکھ خراب، ژےٚ بنہِ ہی نہٕ پانہٕ ڈُوُن۔ تیٚلہِ لگہِ ہا ؤنِتھ، یتھے آز وقتسٕے تاون پیوٚو، یتھے وقتٕے آز چھُ پھِرتھُر۔ اگر نہٕ آز ہش کرِ کٲم تہٕ لگہِ بلاے ژھٕنٮ۪س گرے کٔڑِتھ ہش ٲسۍتھٕے۔ ادٕ آز چھُ چلان صرف نۄشن ہُنٛد۔ بہٕ چھَس دَپان، واے، تِم تہِ آسہِ ہن نۄشہٕ، یِم پنٕنۍ، یِم یِمن ہشن چھِ پننٮ۪ن حُکُم دِوان تہٕ تِم چھِ کران کامہِ۔ آے میانہِ خۄداے، بہٕ چھَس دَپان، کَتھ قہرَس لٔجہَس بہٕ۔ مےٚ ڈوٚل وۄنۍ دٮ۪ماغ تہِ۔ مےٚ چھُنہٕ یِوان وۄنۍ سَمجھٕے بہٕ کیٛاہ چھَس وَنان۔ تیوٗت ڈوٚل مےٚ وۄنۍ دٮ۪ماغ۔ اَہنہِ، تِمَے چھِ تِمَے نۄشہٕ آسان، یِم نہٕ ہشن چھِ دِوان سٕژنہِ پان تارنہٕ۔